السلام علیکم۔ مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ آز چھُ مےٚ نوٚو ویٖڈیو بَنومُت، آز چھِ مےٚ توٚملہٕ ژۄچہِ کَرنہِ۔ گۄڈٕنٮ۪تھ مۄکلاوو أسۍ یَپٲرۍ سٲرسٕے صفٲیی کٔرِتھ، پَتہٕ کَرو أسۍ باقٕے کٲم۔ یَتھ منٛز چھُ مےٚ آنٛچار بوٚرمُت، اَمہِ منٛز چھُ اَسہِ کوٚڑمُت اوٚڑ، اَسہِ کھیوٚو اَمہِ منٛز۔ وۄنۍ ژھٕنہٕ بہٕ گۄڈٕنٮ۪تھ یَپٲرۍ سٲرسٕے ڈُیِتھ، پَتہٕ کَرو أسۍ باقٕے کٲم۔ وۄنۍ مۄکلوو مےٚ سٲرسٕے ڈُیِتھ، مےٚ کٔر سٲرسٕے صفٲیی۔ وۄنۍ رَلاوو أسۍ اوٹ۔ یہِ چھُ اوٹ، اَتھ چھُ آسان سرٕد آب ترٛاوُن، زیادٕ گرم آب چھُنہٕ اَتھ پٮ۪وان ترٛاوُن کینٛہہ، اَتھ چھُ پٮ۪وان سۄکھبول آب ترٛاوُن۔ اَتھٕ سۭتۍ تہِ چھِ ہٮ۪کان رَلٲیِتھ، چونٛچہِ سۭتۍ تہِ چھِ ہٮ۪کان رَلٲیِتھ۔ مےٚ رَلوو ویسے چونٛچہِ سۭتی۔ نہ چھُ یہِ زیادٕ توٚن تھاوُن، نہ چھُ یہِ زیادٕ موٚٹ تھاوُن۔ یہِ چھُ اَصٕل درمیانَس منٛز بَناوُن، یُتھ اَتھ ژوٚٹ دَرِ تہِ۔ وۄنۍ تھوٚو مےٚ یَپٲرۍ تٲو یَتھ پٮ۪ٹھ، ییٚلہِ یہِ واریاہ زیادٕ تَتہِ، یہِ تَتے وۄنۍ، وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ اَکھ چونٛچہِ، وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ بیٛاکھ چونٛچہِ تہِ۔ اَتھ چھُ واریاہ زیادٕ نرم اَتھٕ تھاوُن، اَتی دیُن پھَش، نَتہٕ چھَنہٕ یہِ سیوٚد گژھان کِہیٖنۍ۔ اَتھ چھُ یِتھَے کٔنۍ دیُن آرام سان پھَش۔ اَتھ چھُ آسان واریاہ زیادٕ لوٚت تھاوُن۔ یِتھ کٔنۍ چھُ آسان اَتھ پھَش دیُن۔ تیٖژاہ سَخ چھَنہٕ یہِ کینٛہہ، یہِ چھِ واریاہ زیادٕ سَہَل کَرٕنۍ، یِم آسَن سارنٕے تَگان کَرنہِ۔ پٮ۪ٹھٕ چھُ وۄنۍ اَتھ تھاوُن ٹھانٛڈ، ییٖتِس کالَس یہِ ژوٚٹ یِیہِ۔ اَتھ تُل مےٚ وۄنۍ یہِ ٹھانٛڈ تھوٚد، یہِ چھِ ماشاء اللہ ژوٚٹ آمٕژ اَصٕل۔ یہِ چھُ تھاوُن بیٚیہِ پٔہرَس کھنٛڈَس یِتھَے کٔنۍ، ییٖتِس کالَس یہِ بٔنۍ کِنۍ تہِ یی اَصٕل پٲٹھۍ۔ وۄنۍ دیُت مےٚ اَتھ پھیُر تہِ۔ بٔنۍ کِنۍ تہِ دیُتمَس پھیُر۔ یہِ آیہِ وۄنۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو اَتھ پٮ۪ٹھ أسۍ بیٛاکھ چونٛچہِ تہِ۔ یہِ چھُ آسان واریاہ زیادٕ گۄڈٕنٮ۪تھ تٔژراوٕنۍ، نَتہٕ چھُ یہِ گژھان چونٛچے لٲرِتھ، اوٹ ہٮ۪تھ چھُ یہِ چونٛچہِ ہٮ۪تھ گژھان لٲرِتھ تایہِ سۭتۍ۔ اگر سۄکھبٕج تٲو آسہِ نا، پٮ۪ٹھٕ چھُ یِوان یہِ ژوٚٹ تہِ وَٹنہٕ پَتہٕ، یہِ چھَنہٕ سیوٚد گژھان کینٛہہ۔ وۄنۍ تھاوٕ بہٕ اَتھ بیٚیہِ ٹھانٛڈ۔ یہِ آیہِ وۄنۍ۔ یَپٲرۍ بَنوو مےٚ چاے، ژۄچہِ مۄکلایہِ مےٚ کٔرِتھ، یَپٲرۍ بَنوو مےٚ چاے۔ وۄنۍ پھِرٕ بہٕ نۄمَن کَپَن منٛز یہِ۔ مےٚ کیٛاہ، بہٕ ٲسٕس وَنان اَتہِ پٮ۪ٹھ، تیٚلہِ یِمہٕ ہا نا بہٕ۔ تَنا، بہٕ نہ یِمہٕ نہٕ بِلا، بہٕ نہ یِمَے نہٕ وٕنکٮ۪ن۔ اَسہِ ٲسۍ آمٕتۍ یَپٲرۍ کِنۍ پٔژھۍ اَکھ زٕ، یِم چٮ۪ن وۄنۍ چاے اَصٕل پٲٹھۍ، یِمَن نیرو وۄنۍ سۭتۍ رۄبَس حوالہٕ نٮ۪بَر تام۔ وۄنۍ کیٛاہ، اَسہِ زَن چھُ ٹماٹرٕے سیُن۔ یِمَن گژھو أسۍ سۭتۍ دروازَس تامَتھ۔ وٕچھِنۍ یہِ۔ نہ، یہِ چھِ تھاوان ٹیٖنَس پٮ۪ٹھ، دِیُت ژٕ۔ تہٕ وۄتھ عابد، وۄتھ۔ پَیی نہٕ۔ تَتھ کیٛاہ چھِ گاڑِ ناو یۄس ژےٚ سۭتۍ چھے؟ کیٛاہ؟ مےٚ کٔرۍ زِ فوٹو سٮ۪نٛڈ، بہٕ وٕچھا کِژھ چھِ۔ اَہَن، سُہ چھِ زبردست گٲڑۍ۔ خۄدا دِیِنَے زیادٕ زیادٕ ترقی، سانی پاس۔ پَتہٕ کوٚت نِیِو؟ اِنشاء اللہ، اِنشاء اللہ۔ یہِ تہِ دی پھَش۔ تۄہہِ چھُو اَصٕل بوٗٹھ، ڈیٖسٮ۪نٛٹ بوٗٹھ۔ مےٚ یِم پَسنٛد۔ اَسہِ تہِ آسہِ ہا بوے۔ نیٖرِو رۄبَس حوالہٕ۔ پَتہٕ ییٖزیو بیٚیہِ۔ یِم پٔژھۍ درٛاے وۄنۍ، وۄنۍ شوٚہر اَسہِ بَتہٕ، وۄنۍ کھٮ۪مو أسۍ بَتہٕ۔ اَسہِ چھُ سیُن ٹماٹر، بیٚیہِ چھِ پھوٗل گوبی۔ وۄنۍ مۄکلاو بہٕ بَتہٕ کھٮ۪تھ، وۄنۍ چھُ مےٚ گژھُن ہمساین ہُنٛد۔ السلام علیکم۔ وعلیکم السلام۔ سۄ چھا أتھۍ آمنہ؟ نَتہٕ کَتہِ تھاوٕ ہا بہٕ یَلَے؟ یِم چھِ أسۍ ہمساے، یِم چھِ أسۍ واریاہ زیادٕ اَصٕل ہمساے۔ مےٚ چھِ اَتہِ کٲم۔ آمنہ۔ السلام علیکم۔ میں نے فون بھی کیا، ریسیو کیوں نہیں کیا؟ اوکا۔ ژٕ چھَکھ تسبیٖح تاران؟ بہٕ آسے کیلنڈرس۔ تۄہہِ چھو میٲنۍ سارنٕے اکھ رِکویسٹ، میانہِ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو آسہِ یِوان، سُہ آسہِ لایک، شِیر کران، سبسکرایب آسہِ کران، بیٚیہِ آسہِ پنُن فیٖڈبیک تہِ دِوان۔ أزکِس ویٖڈیوَس منٛز گوٚو یُتُے۔ میٲنۍ چینل ٲسۍزیو لایک کران، شِیر کران، سبسکرایب کران، کومٮ۪نٛٹ ٲسۍزیو کران۔ باقٕے اللہ حافظ۔